السلام علیکم۔ آز کَرو أسۍ لیکچر، ترٛیٚیِم لیکچر کَرو أسۍ آز سٹارٹ۔ پٔتمِس لیکچرَس منٛز مۄکلو اَسہِ ٹایپ 1س پٮ۪ٹھ کوسچن کٔرِتھ، تہٕ یَتھ منٛز کَرو أسۍ یَتھ لیکچرَس منٛز ٹایپ 2 پٮ۪ٹھ سٹارٹ۔ ٹایپ 2 چھُ بیسڈ آن نیٹ اِفیکٹ۔ بہٕ لیکھٕ اَمیُک رِزَلٹ، اَمیُک رِزَلٹ کِتھ پٲٹھۍ چھُ آسان۔ نیٹ اِفیکٹ چھُ آسان برابر plus minus A plus minus B plus plus minus A into plus minus B divided by 100۔ Result چھُ یِتھ پٲٹھۍ آسان، یُس A تہٕ B چھُ آسان، یِم چھِ فیکٹٲرٕس، یِم چھِ آسان، A تہٕ B چھِ فیکٹر، یِم چھِ کانٛہہ چیٖز کران ڈِسایڈ۔ أسۍ کَرو اَتھ پٮ۪ٹھ کوسچن، تَمہِ سۭتۍ یی اَصٕل پٲٹھۍ سَمجھ یہِ نیٹ اِفیکٹ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔڑِتھ۔ کوسچن چھُ یِتھ پٲٹھۍ، کوسچن چھُ وَنان، اکھ سینما ہال چھُ، اَتھ آیہِ سیٖٹہٕ کرنہٕ ہُراونہٕ 25% فیٖصدی سان، تہٕ بیٚیہِ آو اَتھ سۭتۍ سۭتۍ آو اَتھ کرنہٕ کٲم، یۄس اَتہِ پونٛسہٕ ٲسۍ پٮ۪وان ٹِکٹہِ بَرٕنۍ، تَمِچ ریٹ تہِ آیہِ ہُراونہٕ 10% سان۔ اَسہِ چھُ وَنُن the overall percentage in the revenue کوٗتاہ آو، اوٚوَر آل کوٗتاہ ریونِو یی یِمَن یِم زٕ چیٖز کٔرِتھ۔ یُس بہٕ ہیٚرِ کَنۍ اوسُس وَنان، فیکٹر چھِ آسان تِم چیٖز یِم کانٛہہ چیٖز ڈِسایڈ چھُ کَران۔ یَتَس چھُ تِم فیکٹر یِتھ پٲٹھۍ، 25% چھُ فیکٹر، یہِ کُس فیکٹر چھُ؟ سیٖٹَن بَڑاونُک فیکٹر۔ بیٚیہِ چھُ ییٚتہِ 10%۔ 10% کُس فیکٹر چھُ؟ ٹِکٹَن ہٕنٛز ریٹ بَڑاونُک فیکٹر۔ یِمَے زٕ فیکٹر کَرَن نیٹ ریونِو ڈِسایڈ۔ أسۍ لیکھو سولوٗشَن۔ اَسہِ چھِ پَتہ نیٹ اِفیکٹ چھُ آسان برابر یَتھ چیٖزَس برابر، plus minus A plus minus B plus plus minus A into plus minus B divide by 100%۔ اگر أسۍ ترٛاوو یَتھ کُن نظر، کوسچنَس کُن، اَتہِ چھُ وَنان یہِ سینما ہالَس یِم سیٖٹہٕ آسہٕ، یِم آیہِ ہُراونہٕ۔ أسۍ لیکھو 25، پٕلس 25۔ اگر یہِ اَسہِ یہِ وَنان اَتہِ آیہِ سیٖٹہٕ گھٹاونہٕ، کَم کرنہٕ، تیٚلہِ اوس لیکھُن اَسہِ ماینَس 25۔ تَوَے چھُ یَتھ لیوٗکھمُت مےٚ پٕلس ماینَس۔ یہِ ہیٚکہِ ٲسِتھ پٕلس تہِ تہٕ ماینَس تہِ۔ یِتھَے پٲٹھۍ چھُ آمُت، یۄس ٹِکٹَن ہٕنٛز ریٹ چھِ، سۄ چھِ آمٕژ ہُراونہٕ، گوٚو پٕلس 10 پٕلس 25 اِنٹوٗ 10 ڈِوایڈِڈ باے 100%۔ یہِ گژھِ 0 تہٕ 0 کینسل، یہِ گوٚو 5 5s are 5 2s are، یہِ گوٚو 25 پٕلس 10، گوٚو 35 پٕلس 5 باے 2۔ یَتھ کَرو کرٛاس مَلٹِپلِکیشَن، یہِ گوٚو 35 ضربِ 2 گٔے 70، plus 5 1s are 5 divided by 2 1s are 2، گوٚو 75 باے 2۔ پٔرسَنٛٹ چھُ سۭتۍ یَتھ۔ سُہ کوٗتاہ گوٚو؟ 37.5%۔ گوٚو، یِم زٕ چیٖز کرنہٕ سۭتۍ چھُ یِمَن اِنکرٛیٖز گژھان ریونِو کوٗتاہ؟ 37.5۔ گوٚو، اَتھ چھُ اوپشَن ترٛیٚیِم ٹھیٖک۔ وۄنۍ کَرو أسۍ ٹایپ 3 سٹارٹ۔ ٹایپ 3یَس منٛز چھِ یِوان based on marks in an examination۔ اَمیُک رِزَلٹ چھُ یِتھ پٲٹھۍ، اگر X percent student گژھن فیل کُنہِ سبجَکٹَس منٛز، کُنہِ أکِس سبجَکٹَس منٛز، Y percent student گژھن فیل بیٚکِس کُنہِ سبجَکٹَس منٛز۔ مِثال نِمو أسۍ، X percent student گٔے فیل ساینسَس منٛز، Y percent گٔے میتھَس منٛز، تہٕ Z percent گٔے fail, failed in both subjects، یِم گٔے دۄنوٕنی منٛز۔ اگر تَمہِ ساتہٕ اَسہِ پٔرسَنٹیج آسہِ کَڑٕنۍ ٹوٹَل فیلٕڈ سٹوٗڈنٛٹَن ہٕنٛز، سُہ چھُ یِتھ پٲٹھۍ یِوان کَڑنہٕ۔ ٹوٹَل فیلٕڈ students, X plus Y minus Z، ٹھیٖک، پٔرسَنٹ۔ یِمو 11تھَس 12تھَس منٛز آسہِ میتھمیٹِکٕس پوٚرمُت، تِمَن آسہِ پَے سیٹ تھیوری چھِ أسۍ پَران، یَتھ منٛز أسۍ پَران چھِ یوٗنیَن اِنٹرسیکشَن، تَمہِ سۭتۍ چھِ ہٮ۪کان رِزَلٹ کٔڑِتھ۔ اَصلی ایٚکچُؤلی چھُ یہِ سُے رِزَلٹ۔ یہِ چھُ یہِ اِنٹرسیکشَن آسان پَتہٕ۔ ایٚکچُؤلی چھُ یہِ سُے، یہِ گوٚو أکِس سَبجَکٹَس منٛز فیل، یہِ گوٚو بیٚکِس سَبجَکٹَس منٛز، یہِ گوٚو دۄنوٕنیَن منٛز۔ یہِ گوٚو ٹوٹَل فیلٕڈ سٹوٗڈَنٛٹٕس آسان ییٖتیٛاہ۔ ٹھیٖک۔ وۄنۍ اگر آسہِ اَسہِ کَڑُن total number, total passed students کۭتیٛاہ گٔے، پاس کۭتیٛاہ گٔے ٹوٹَل سٹوٗڈَنٛٹٕس، سُہ ہٮ۪کو أسۍ یِتھ پٲٹھۍ لیکھِتھ، ٹوٹَل پاسٕڈ سٹوٗڈَنٛٹٕس۔ تۄہہِ چھو پَتہ أسۍ چھِ کَڑان 100 منٛز پٔرسَنٹیج۔ ٹوٹَل چھِ 100%، فیل کۭتیٛاہ گٔے سُہ کوٚڑ اَسہِ وٕنی، 100 minus X plus Y minus Z percent. ییٖتیٛاہ سٹوٗڈَنٛٹ آسان گٔمٕتۍ پاس، سُہ 100% چھُ ٹوٹَل۔ 100 منٛز چھِ ییٖتیٛاہ fail, X plus Y minus Z، ییٖتیٛاہ چھِ فیل۔ گوٚو یِم اَتہِ ہُرے ہَتَن والو فیل گژھن وٲلۍ سٹوٗڈَنٛٹ، تَتہِ روزان پاس گژھن وٲلۍ سٹوٗڈَنٛٹ۔ ٹھیٖک، أسۍ کَرو اَتھ پٮ۪ٹھ کوسچن، تِتھ پٲٹھۍ یی زیادٕ اَصٕل پٲٹھۍ سَمٕجھ۔ کوسچن چھُ یِتھ پٲٹھۍ، ایٚگزامنیشنَس منٛز چھِ گژھان 20% بَچہِ فیل ہِسٹرٛی منٛز، 15% چھِ گژھان ہِندی منٛز، 5% چھِ گژھان دۄنوٕنی سَبجَکٹَن منٛز، ہِسٹرٛی تہٕ ہِندی منٛز تہِ۔ اَسہِ چھُ وَنُن ٹوٹَل بَچہِ کۭتیٛاہ چھِ پاس گٔمٕتۍ۔ اوپشَن چھِ 60، 80، 75 تہٕ 70۔ گۄڈٕنٮ۪تھٕے وٕچھو أسۍ total number of failed students۔ سُہ وٕچھ اَتھ سُہ رِزَلٹ کَتھ چھُ آسان برابر، سُہ چھُ آسان برابر X plus Y minus Z percent۔ X نِمو أسۍ 20% یِم فیل گٔے ہِسٹرٛی منٛز، گوٚو 20 پٕلَس Y گٔے 15% یِم ہِندی منٛز گٔے، ماینَس گٔے یِم دۄنوٕنیَن منٛز گٔے، گٔے 5۔ سُہ کوٗتاہ گوٚو؟ 35 ماینَس 5 گٔے 30%۔ تیٚلہِ کوٗتاہ آسہِ ٹوٹَل نمبر آف پاسٕڈ سٹوٗڈنٛٹٕس؟ سُہ کوٗتاہ آسہِ؟ اگر أسۍ ہیٚرمِس رِزَلٹَس کُن نظر ترٛاوو، سُہ چھُ آسان برابر 100 minus total number of failed students۔ گوٚو 100 ماینَس فیلٕڈ سٹوٗڈنٛٹٕس کۭتیاہ چھِ؟ 30۔ سُہ کوٗتاہ گوٚو؟ 70%۔ گوٚو 70% چھِ گٔمٕتۍ پاس۔ گوٚو اَتھ کُس اوپشَن لَگہِ؟ اَتھ لَگہِ ژوٗرِم اوپشَن۔ ٹھیٖک۔ وۄنۍ کَرو أسۍ اَتھ پٮ۪ٹھ بیٛاکھ کوسچن۔ کوسچن چھُ وَنان یِتھ پٲٹھۍ، اَکھ ایٚگزام پاس کرنہٕ خٲطرٕ گژھِ سٹوٗڈنٛٹ اَنُن کم از کم 280 مارکس ٹوٹل مارکسو منٛز۔ ہِما چھِ اَکھ سٹوٗڈنٛٹ، أمِس آیہِ 264 مارکس۔ تہٕ ییٚلہِ رِزَلٹ درٛاو، یہِ آیہِ وَننہٕ، یہِ ہسا چھےٚ فیل گٔمٕژ 2% سۭتۍ۔ تہٕ اَسہِ چھُ وَنُن، کۭتیٛاہ مارکس گژھن، what is the minimum passing percentage of the examination؟ اَسہِ چھُ وَنُن، کۭتیٛاہ پٔرسَنٹ گژھن آسٕنۍ سٹوٗڈنٛٹَس پاس گژھنہٕ خٲطرٕ۔ ٹھیٖک۔ پاسِنٛگ مارکس کۭتیٛاہ چھِ؟ چھِ 280۔ ہِمہَن کۭتیٛاہ أنۍ؟ 264۔ یہِ آیہِ مگر وَننہٕ، یہِ ہسا چھےٚ فیل، یہِ رِزَلٹ درٛاو، یہِ ہسا 2% سۭتۍ فیل۔ سُہ گوٚو مطلب 2% گوٚو مطلب 280 ماینَس 264۔ گوٚو ییٖتیٛاہ مارکسو سۭتۍ چھِ یہِ گٔمٕژ فیل۔ 280 والو 264 گٔے 60۔ گوٚو 2% چھِ 60 مارکس، 60 مارکسو سۭتۍ چھِ یہِ فیل گٔمٕژ۔ اَسہِ چھُ وَنُن، کۭژاہ گژھِ پٔرسَنٹیج آسٕنۍ سٹوٗڈنٛٹَس، ییٚمہِ سۭتۍ یی وَننہٕ یہِ چھُ پاس گوٚمُت۔ أسۍ ہٮ۪کو 2% یِتھ پٲٹھۍ لیکھِتھ، 2 اِنٹوٗ 100، پٔرسَنٹ گوٚوس پَنُن سۭتۍ، اِکوَل ٹُو 60 ضربِ 100۔ یہِ 100 تہٕ 100 گژھِ کٮ۪نسَل، اَوٕ مۄکھٕ پیٚیہِ نہٕ اَتھ کٕہٕنۍ تہِ فرق۔ 100% ہٮ۪کو أسۍ یِتھ پٲٹھۍ لیکھِتھ، 60 باے 2 اِنٹوٗ 100۔ کیٛازِ یہِ توٚر اَسہِ اَپور، یہِ گژھِ ڈِوایِڈ ییٚتہِ۔ ٹھیٖک۔ 100% مطلب گوٚو میکسِمَم مارکٕس کۭتیٛاہ ہٮ۪کان أکِس سٹوٗڈنٛٹَس یِتھ؟ سُہ گوٚو ییٖتیٛاہ ٹوٹَل مارکٕس آسَن اورٕ۔ سُہ گوٚو 100%۔ 100% گٔے ٹوٹَل مارکٕس۔ سُہ گوٚو 2 1s are 2 8s are، گٔے 800 منٛز چھِ مارکٕس ٹوٹَل۔ 100% چھِ 800 ٹوٹَل، ہٮ۪کَن زیادٕ کھۄتہٕ زیادٕ سٹوٗڈنٛٹَس یِتھ، ییٖتیٛاہ اورٕ مارکٕس، ییٖتیٛاہ منٛز آسَن 800۔ ٹھیٖک۔ اَسہِ چھِ کَڑٕنۍ پٔرسَنٹیج، کٔژ پٔرسَنٹ چھِ پاس۔ یِتھ پٲٹھۍ اَسہِ سٲنِس جے کے بوسَن چھُ کوٚرمُت سیٹ، 33% مارکٕس چھِ پاس۔ تِتھَے پٲٹھۍ چھِ مےٚ ییٚتہِ کَنڈِشَن کٔرمٕژ، اَسہِ چھِ کَڑٕنۍ کۭژاہ پٔرسَنٹیج گژھِ آسٕنۍ، ییٚمہِ سۭتۍ سٹوٗڈنٛٹ یی وَننہٕ، یہِ ہسا چھُ پاس گوٚمُت۔ یِم چھِ اورَے دیُتمُت 260 ہسا چھِ پاسِنٛگ مارکٕس، ڈِوایِڈ باے کۭتیٛاہ منٛز؟ 800 منٛز۔ یِم گٔے اوبٹینڈ مارکٕس، کم از کم گژھن یہِ تہِ اَنُن سٹوٗڈنٛٹ، یہِ تہِ ہَتو منٛزٕ اِنٹُو 100، سُہ کوٗتاہ گوٚو؟ پٔرسَنٹ، یہِ گوٚو کینسل، یہِ گوٚو 2 4s are، یہِ گوٚو 2 1s are 2 4s are 2 0s are، یہِ گوٚو 4 1s are، 4 3s are 12، زٕ آیہِ کیری، 35۔ گوٚو 35%، کم از کم گژھن أکِس سٹوٗڈنٛٹَس آسٕنۍ 35%، ییٚمہِ سۭتۍ أسۍ ہٮ۪کو ؤنِتھ سُہ ہسا چھُ پاس گوٚمُت۔ گوٚو اَتھ کُس اوپشن چھُ ٹھیٖک؟ بی اوپشن، دوٚیِم۔ ییٚمہِ لیکچر سۭتۍ گوٚو اَسہِ پٔرسَنٹیج چیپٹر کمپلیٖٹ۔ وۄنۍ اگر تۄہہِ منٛز چھُ یَژھان کانٛہہ نوٹ یِمَن لیکچرَن ترٛٮ۪ن ہٕنٛدۍ پٔرسَنٹیج چیپٹرٕکۍ، سُہ ہیٚکہِ کومٮ۪نٛٹ سیکشَنَس منٛز کومٮ۪نٛٹ کٔرِتھ، تٔمِس ہٮ۪کو أسۍ PDF format send کٔرِتھ۔ اَسہِ چھِ اَتھ اَکھ ویب سایٹ تہِ بَنٲومٕژ، تَتھ پٮ۪ٹھ تہِ ہٮ۪کو أسۍ ترٛٲیِتھ۔ تۄہہِ اگر ضوٚرَتھ چھُو، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشَنَس منٛز ؤنِتھ اَسہِ۔ شُکریہ۔